تمام مالام پورک حاضر حاضر کیا چھو یتن تو پروٹیسٹ کراون اس اچھا دپای بس وا ایک منٹ سر سوری ونی تو ڈیٹیل فوٹو کوٹ گو کہ یہ کوٹ چھ گومت یہ ہز دراس بس ست می داری یوس کسا ایڈم کائن بتاو نہیں پسا ون فون اجس کرام کوٹ چھ گومت جس کو پر دیمے دا پر گان شو پرسٹ یہ یتن ودو پٹھے کو ہے ہن اور